السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آز آو کٔشیٖرِ اندر بیٛاکھ اکھ دردناک تہٕ بیٚیہِ شرمناک حادثہٕ پیش دوستو۔ دوستو، اتھ حادثہٕ منٛز دوستو گٔمٕژ کٲم دوستو، سٹوڈنٹ یُس کوٗر لڑکہٕ دوستو سکوٗلس منٛز پران دوستو۔ اتہِ چھِ گٔمٕژ کٲم دوستو، اسمبلی ہُنٛد ٹایم چھُ اوسمُت دوستو، اتہِ چھُ کوٚرمُت آلو یِمو سٹوڈنٹ دۄن دوستو، یِم چھِ آسان کلاس منٛز مطلب بِہِتھ کُنے زٔنۍ دوستو۔ اتہِ ییٚلہِ نظر نِمٕژ سر تہٕ بیٚیہِ سٹوڈنٹ یِم کیٛازِ نیران نٮ۪بر اتہِ کِہیٖنۍ، اتہِ چھُ کلاس روٗم تِمن دروازٕ تہِ بنٛد، یِمو کوٚر واریاہ آلو دوستو۔ امہِ پتہٕ چھُکھ مجبوٗری منٛز دروازٕ پھُٹرومُت، ییٚلہِ دروازٕ چھُ دوستو پھُٹرومُت، اتہِ چھُکھ مےٚ کوٗر لڑکن دیُتمُت پھٲسۍ والُن دوستو۔ دوستو، پتہٕ کوٚرُکھ چیک أمۍ سٕنٛز فیس بُک I D منٛز، أمِس لڑکہٕ سٕنٛز فیس بُک I D منٛز دوستو، وجہ کیٛاہ اوس، تَتھ منٛز اوس ترٛوومُت گۄڈٕنیتھٕے لیٹر منٛز لیکھِتھ کہِ أسۍ چھِ کران یہِ پھٲسۍ مجبوٗری منٛز، چھِ کران خودکُشی مجبوٗری منٛز، کیٛازِ کہِ یِمن پٮ۪ٹھ اوس دباو یِہنٛدٮ۪ن گرِکٮ۪ن ہُنٛد، یِہنٛدۍ گرِکۍ ٲسۍ چاہان کہِ یِہنٛدۍ خانٛدر کرُن بدل بدل، مطلب بدل بدل جایہِ، الگ الگ نفرس سۭتۍ دوستو۔ تَمہِ وجہ سۭتۍ گٔے یِم مجبوٗر، یِہنٛدۍ گرِکۍ ٲسۍ نہٕ مانان یِمن سۭتۍ پانہٕ ؤنۍ خانٛدر کرُن کینٛہہ دوستو، یِم گٔے مجبوٗر پتہٕ پھٲسۍ دِنہٕ خٲطرٕ۔ دوستو، یُس أمۍ لیوٗکھمُت لیٹرِ منٛز پننہِ، أمی لڑکن اوس پتہٕ ترٛوومُت سُہ فیس بُک لیٹر دوستو۔ دوستو، تۄہہِ وٲژ یہِ انفارمیشن دوستو، یِتھے کٲٹھۍ بیٚیہِ کانٛہہ انفارمیشن واتناونہٕ خٲطرٕ دوستو، تُہۍ کٔرِو سون چینل سبسکرایب۔ مِلو بدل کُنہِ ویڈیوس منٛز، کٔرِو اجازت، السلام علیکم۔